بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُو تُہۍ سانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام برابر۔ آز بناوو أسۍ دۄدٕ ٹھوٗل، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ، تہٕ کرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ چھِ مےٚ ییٚتٮ۪ن نِمٕتۍ ٹھوٗل۔ وۄنۍ تھاوو أسۍ ییٚتٮ۪ن دانَس پٮ۪ٹھ کڑٲے تہٕ اَتھ منٛز ترٛاوو وۄنۍ أسۍ تیٖل۔ تیٖل گرم گٔژھِتھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز ٹھوٗل تہٕ کَرہوکھ یِم أسۍ اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، ٹھوٗل مۄکلٲے أسۍ فرٛاے کٔرِتھ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ أتھۍ تِلَس منٛز گَنٛڈٕ تہٕ رُہُن۔ یِم کَرہوکھ أسۍ ہلکہٕ فرٛاے۔ گَنٛڈٕ تہٕ رُہُن ہلکہٕ فرٛاے گٔژھِتھ ترٛاوو وۄنۍ أسۍ ییٚتٮ۪ن آبہٕ گِلاس اَکھ، بیٚیہِ ترٛاوو لیٚدرِ چمچہٕ اَکھ تہٕ نُن چمچہٕ زٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ آے گرٛٮ۪کھ۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن بٕڈ ٲل، سبٕز ٲل تہٕ دالچیٖن۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ یَتھ منٛز دۄد لیٖٹر اوٚڑ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھِ ییٚتٮ۪ن گرٛٮ۪کان۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ یَتھ منٛز ٹھوٗل، یِم أسۍ گۄڈٕنٮ۪تھٕے فرٛاے کٔرِتھ ٲسۍ تھٲمٕتۍ۔ گرٛیٚکہِ پٮ۪ٹھ ترٛاوو وۄنۍ أسۍ ییٚتٮ۪ن پُدیٖنہٕ پاوڈر چمچہٕ اکھ۔ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ ٹھانٛڈ، ییٖتِس کالَس اَمِچ گرٛیوی کَم گژھِ۔ 5 مِنٹہِ بعد تُلو وۄنۍ أسۍ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، دۄدٕ ٹھوٗل چھِ بِلکُل تیار۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن لاسٹَس پٮ۪ٹھ اَتھ میتھ۔ فرٛٮ۪نٛڈٕس، اگرے تُہۍ سٲنۍ أزِچ ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔